وۄنۍ چھُ آب سُہ چیٖزا یُس روزمرہ چھُ ضروٗرت، وضوٗ خٲطرٕ آب، پاکیٖزگی خٲطرٕ آب، یتھ آبس از بے قدری چھِکھ آمٕژ کرنہٕ، یتھ آبس منٛز ڈایپر نژان چھِ، یتھ آبس منٛز گندگی نژان چھِ، یتھ آبس منٛز آیہِ ترٛاونہٕ۔ اسہِ اوسا ترٛیشہِ گِلاس موٗجوٗب پیارُن واٹر ڈپارٹمنٹس؟ اسہِ اوسا پیارُن کُنہِ ڈپارٹمنٹس، کُنہِ دفترس؟ اسہِ اوس پرٛٮ۪تھ کِنۍ پرٛٮ۪تھ کٲنٛسہِ گرس آبہٕ کۄل جٲری۔ ہے، ٲسا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ ابھی بھی وہ موجود ہے، مگر سٲنۍ ناپٲکیگی، سانیو اصوٗلو سۭتۍ گوٚو سُہ تیوٗت ناپاک۔ اگر اکھ قطرٕ پلون چھُ لاران، نمازِ چھُنہٕ ونٛدٕ یِوان گژھنس کینٛہہ۔ صحیح چھا؟ آبس کٔر بے قدری اسہِ، ترٛیشہِ کٔر بے قدری اسہِ۔ اسہِ زٲنۍ نہٕ آبس قدر کینٛہہ، توے چھُ آسمان تہِ اسہِ روٗشِتھ، یہِ زٔمیٖن تہِ چھِ اسہِ روٗشِتھ۔ اللہ تعالیٰ دِیِن اسہِ آبس قدر کرُن توفیق۔